بِلال، وَن سا کیُتھ مَزٕ لوٚگُے ژےٚ اَتھ پاستاہَس؟ سچ میں بہت مزہ آیا، روز بنانا میرے لیے۔ اچھا، روز بناؤں گی تیرے لیے، کوئی مسئلہ نہیں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ پریشر کُکرَس منٛز ترٛٲو مےٚ آبہٕ ہن تہٕ اَتھ منٛز ترٛوو مےٚ یہِ پاستا۔ آز چھُ اَسہِ پاستا بَناوُن۔ تہٕ پاستا چھُ یِوان مُختٔلِف طریٖقو بَناونہٕ تہٕ مےٚ تہِ بَنوو آزٕ تَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ سٲنِس کٲشرِس مِزازَس یہِ وَیوُن بَنہِ۔ تہٕ اَتھ منٛز ترٛٲے مےٚ نُنہٕ چمچہٕ زٕ تہٕ وۄنۍ ترٛوومَس رِفاینڈ آیِل تہِ اکھ زٕ چمچہٕ تہٕ اَمہِ پَتہٕ دِمو اَتھ پاکہٕ ہن۔ اَتھ چھِ گرٛٮ۪کہٕ زٕ ترٛےٚ کھالنہِ، یہِ گژھِ سیٚنُن ٹھیٖک پٲٹھۍ۔ ییٖتِس کالَس وۄنۍ یہِ سیٚنہِ، تیٖتِس کالَس چھِ مےٚ یَپٲرۍ نِمژٕ گازرِ زٕ، شِملہ مَرژٕوانٛگُن اَکھ تہٕ رُوانٛگُن اَکھ تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ کینٛہہ مَرژٕوانٛگَن، نیٖلۍ ٹیٚٹھۍ مَرژٕوانٛگَن۔ تہٕ یِم تھٲے مےٚ کترٲیِتھ تہٕ ییٖتِس کالَس گوٚو یَپٲرۍ پاستا تہِ تیار، یعنی کہِ پاستا سیٚنیو۔ وٕچھ تُہۍ، یہِ سافٹ چھُ گوٚمُت۔ یِتھَے کٔنۍ چھُ یہِ سیٚنراوُن گۄڈٕ پوٗرٕ اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ والُن یہِ بۄن تہٕ اَتھ چھانو یہِ سٲرٕے آبہٕ ہن۔ تہٕ مگر یہِ أڑ آبہٕ ہن چھِ تھاوٕنۍ موٗجوٗدٕے، اگر اَتھ زیادٕ آب آسہِ تہٕ أڑ ہن چھِ کَڑٕنۍ۔ یُس ہن مےٚ پیالَس منٛز تھٲو، یہِ ہن لَگہِ مےٚ بٕتھِ ضروٗرت۔ تہٕ باقٕے آبہٕ ہن ژھٕنۍ مےٚ دٲرِتھ۔ یہِ کوٚڑ مےٚ چھانہِ تہٕ پَشپاونہٕ پَتہٕ ترٛاوَن بہٕ وۄنۍ یہِ فِلحال أتھۍ پریشر کُکرَس منٛز، یَتھ منٛز مےٚ یہِ بویِل اوس کوٚرمُت۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن اَکھ رِکویسٹ زِ اگر تۄہہِ میٛٲنۍ ویٖڈیو ٹارِ آسہِ کھَسان، تیٚلہِ گژھِ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ ویٖڈیو شِیر کَرٕنۍ، لایِک گژھِ کَرٕنۍ تہٕ جان جان کمنٹ لیکھِتھ گژھِ ذایقاز کشمیٖری کِچنَس لول بَرُن، تِتھَے کٔنٮ۪تھ یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ یِم سبزی تہِ اَنہِ مےٚ کاوُنٹرَس پٮ۪ٹھ تہٕ یِم تھایہِ مےٚ الگ الگٕے۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ تایہِ منٛز گٮ۪و۔ گٮ۪و ترٛوو مےٚ صرف اَتھ زٕ چمچہٕ تہٕ یہِ گٮ۪و یُتھُے کارنہٕ آو تہٕ اَتھ پٮ۪ٹھ چھُ مےٚ ترٛاوُن اَکھ گَنٛڈٕ کترٲیِتھ تہٕ یہِ گَنٛڈٕ چھُ مےٚ کَرُن فرٛاے۔ چوٗنٛکہِ یہِ پاستا چھُنہٕ اَسہِ پَنُن غذا کینٛہہ، یعنی کہِ کٔشیٖرِ منٛز چھُنہٕ ٲسمُت اَمیُک رٮ۪واج پاستا کھٮ۪نُک، یہِ چھُنہٕ منٛزَے درٛامُت پَتہٕ۔ مٲنۍ تو، یہِ چھُ سورُے بِزنِس تہٕ یہِ پاستا چھِ وٕنکٮ۪ن کٮ۪ن شُرٮ۪ن سخت پَسنٛد یِوان تہٕ بَچہِ چھِ اَتھ شوقہٕ سان کھٮ۪وان تہٕ بَڑٮ۪ن تہِ چھُ مَزَے لَگان۔ تہٕ ییٚتٮ۪تھ یُتھُے یہِ گَنٛڈٕ گوٚو گولڈَن برٛاوُن تہٕ اَتھ سۭتۍ ترٛوو مےٚ رُہَن چَمچہٕ اَکھ زٕ تہِ لۄکُٹ لۄکُٹ کٔرِتھ۔ تہٕ یہِ رُہَن تہِ یُتھُے کوٚر مےٚ تھوڑا فرٛاے تہٕ اَمہِ پَتہٕ ترٛایہِ مےٚ اَتھ وۄنۍ گازرِ۔ گازرِ چھِ دَرے پَہَن آسان تہٕ اِسلیے کَرو گۄڈٕ گازرِ ہاف فرٛاے تہٕ اَمہِ پَتہٕ ترٛاوو اَتھ سۭتۍ ہَنہِ ہَنہِ باقٕے چیٖز تہِ۔ گازرِ یُتھُے ہاف فرٛاے گٔے تہٕ اَمہِ پَتہٕ ترٛٲے مےٚ اَتھ سۭتۍ شِملہ مَرژٕوانٛگَن تہٕ کَروکھ وۄنۍ دُبارٕ فرٛاے۔ چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، پاستا چھِ مُختٔلِف طریٖقو بَناونہٕ یِوان۔ کینٛہہ لُکھ چھِ اَتھ سبزی کرٛنچِنٮ۪س تھاوان برقرارٕے تہٕ أڑۍ چھِ فرٛاے کَران، پوٗرٕ فرٛاے چھِنہٕ کَران کینٛہہ۔ وۄنۍ گوٚو، اَسہِ کٔر یہِ پوٗرٕ فرٛاے۔ ییٚتٮ۪تھ ترٛوو مےٚ وۄنۍ اَتھ ٹماٹر اَکھ تہِ تہٕ یہِ ٹماٹر تہِ کَرون أتھی سۭتۍ فرٛاے۔ تہٕ بہٕ کَرَکھ یِم تیٖژاہ فرٛاے زِ یِم گژھن اَصٕل پٲٹھۍ نرم گژھنہِ یِم سارے سبزی۔ اَتھ پاستاہَس منٛز چھِ پاستا ساسُک اَہَم رول۔ تیٚلہِ چھُ پاستا سٕپیشَل بَنان، ییٚلہِ اَتھ پاستا ساس ترٛاوو۔ ییٚتٮ۪ن ترٛوو مےٚ اَتھ گۄڈٕ یہِ نُنہٕ چمچہٕ اوٚڑ، تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ بیٚیہِ کھَلنہٕ زٕ ژور۔ تہٕ اَمہِ پَتہٕ کیٛاہ ترٛاوٕ بہٕ اَتھ، سُہ تہِ وٕچھتو۔ اَتھ چھِ مُختصر مصالہٕ یِوان ترٛاونہٕ، زیادٕ مصالہٕ چھِنہٕ اَتھ منٛز گژھان اِستعمال کینٛہہ۔ وۄنۍ گوٚو، پاستا ساس چھِ ضروٗری۔ پاستا ساس تہِ ترٛاوٕ بہٕ اَتھ ہَنہِ ہَنہِ۔ وۄنۍ گوٚو، پاستا ساس چھَس بہٕ اَتھ زیادَے پَہَن ترٛاوان۔ اَمہِ علاوٕ ترٛاووس ٹمیٹو کیچَپ تہِ زٕ ژور پانٛژھ چمچہٕ تہٕ یہِ تہِ کَرون اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس تہٕ سٲرسٕے لَگہِ بیٚیہِ مِنٹَس کھنٛڈَس تٔلیُن۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ وۄنۍ یہِ وۄزُل مَرژٕوانٛگَن چمچہٕ اَکھ۔ تہٕ مَرژٕوانٛگَن چمچہٕ ترٛاونہٕ پَتہٕ کَرون یہِ بیٚیہِ ہَنا فرٛاے، تاکہِ یہِ مَرژٕوانٛگُن رَلہِ تہِ اَتھ سۭتۍ تہٕ اَتھ پھٕٹہِ تیٚہہ تہِ۔ تُہۍ ہیٚکِو پنٛنہِ مِزاز مُطٲبِق اَتھ مَرژٕوانٛگُن ترٛٲیِتھ۔ چوٗنٛکہِ سبزی منٛز ٲسۍ مےٚ ترٛٲومٕتۍ ٹیٚٹھۍ مَرژٕوانٛگَن تہِ، سبٕز مَرژٕوانٛگَن ژٔٹِتھ، تہٕ اس لیے گژھِ یہِ ٹیوٚٹھُے پَہَن تہٕ أسۍ چھِ ٹیوٚٹھُے ٹیوٚٹھُے پَسنٛد کَران۔ ییٚتٮ۪ن ترٛوو مےٚ یَتھ گرم مصالہٕ چمچہٕ اَکھ تہِ۔ اَمہِ پَتہٕ دِموس بیٚیہِ کھَلَن کھَلَن۔ اَمہِ پَتہٕ ترٛوومَس میگی مصالہ تھوڑا سا رَژھ کھنٛڈ ییٚتٮ۪تھ تہٕ بیٚیہِ رَلاونہٕ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ بیٚیہِ پاستا ساس اَکھ زٕ چمچہٕ، تِکیٛازِ مےٚ چھُنہٕ لَگان تسلی۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، بہٕ چھَس پاستا ساس اَتھ منٛز زیادَے پَہنَتھ ترٛاوان۔ چوٗنٛکہِ وۄنۍ چھِ اَتھ سۭتۍ پاستا رَلاوُن تہٕ وۄنۍ گوٚو یہِ بویلٕڈ پاستا رَلاونہٕ برٛونٛہہ چھِ اَمِچ سُہ آب ہن، یُس مےٚ پیالَس منٛز تھٲو، سُہ ییٚتٮ۪ن یَتھ منٛز ایڈ کَرٕنۍ۔ وۄنۍ گوٚو، مےٚ گوٚو مٔشتٕے تہٕ اس لیے گٔیَس بہٕ یَتھ منٛز پاستا کاشوٕ اَکھ زٕ ترٛٲیِتھ تہٕ اَتہِ پیوٚو مےٚ یاد، مےٚ دوٚپ، مےٚ گوٚو یَتھ منٛز سُہ پاستا آب ترٛاوُن مٔشتٕے۔ تہٕ وۄنۍ ترٛاوو سُہ آبہٕ ہن تہِ تہٕ رَلاوون تہٕ تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ ہَنہِ ہَنہِ سٲرٕے پاستا ہن تہٕ چونٛچہِ سۭتۍ تھاوٕ بہٕ اَتھ کھَلَن کھَلَن جٲری۔ تہٕ یہِ چھُ مےٚ بالکل میٖڈیَم فٕلیم پٮ۪ٹھ تھوٚومُت وٕنکٮ۪ن۔ پاستا تہٕ یہِ سبزی گژھِ بالکل اَصٕل پٲٹھۍ رَلٕنۍ۔ تہٕ رَلنہٕ علاوٕ چھِ اَتھ پاستاہَس تٔلِنۍ ہیوٗ تہِ لَگان اَپٲری کِنٮ۪تھ۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ کَرٕنۍ کٲم، یہِ رَسَن گژھِ اَتھ ژَمٕنۍ۔ یُس مےٚ آبہٕ قطرَن اَکھ ترٛٲو، سُہ گژھِ اَتھ خۄشِک۔ تہٕ وٕچھتو پاستا کیُتھ گوٚو، مگر وۄنۍ چھِ اَتھ بیٛاکھ سٹیپ نیُن۔ اَتھ تھوٚو مےٚ ٹھان دِتھ، مِنٹَس کھنٛڈَس تھوٚو مےٚ اَتھ ڈَکنہٕ۔ اَمہِ پَتہٕ تُل مےٚ وۄنۍ اَتھ ڈَکنہٕ تھوٚد تہٕ اَتھ دِژ مےٚ کھَلَن کھَلَن۔ پاستا گوٚو نہٕ وٕنہِ تیار، وٕنہِ چھِ مےٚ اَتھ منٛز بیٚیہِ کینٛہہ چیٖز ایڈ کَرٕنۍ۔ تہٕ گۄڈٕنٮ۪تھٕے ترٛاوٕ بہٕ اَتھ دۄدٕ چَمچہٕ زٕ ترٛےٚ، تہٕ اَمہِ سۭتۍ چھُ اَتھ منٛز ٹیکسچَر یِوان جان۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ منٛز چیٖز تہِ ترٛاوٕنۍ۔ وۄنۍ گوٚو چیٖز چھِ آپشنَل، تہٕ اگر تُہۍ یژھِو تہٕ ترٛٲیِو، اگر نہٕ تہٕ ضروٗری تہِ چھَنہٕ کینٛہہ۔ نِچہِ باولہِ منٛز چھِ مےٚ اَکھ باول نِمٕژ یہِ چیٖز تہِ، تہٕ یہِ تہِ کَرٕ بہٕ اَتھ وۄنۍ اَتٮ۪تھ کینٛہہ مِنَٹ گژھنہٕ پَتہٕ ایڈ۔ یہِ چیٖز چھِ اَتھ پٮ۪ٹھ چھَکٕنۍ، تہٕ اَمہِ پَتہٕ چھُ اَتھ تھاوُن ڈَکنہٕ دِتھ 1-2 مِنٹَن، تہٕ 2 مِنٹہِ پَتہٕ گژھِ یہِ اِنشاء اللہ الرحمن تیار۔ اَتھ تھاوو ڈَکنہٕ بنٛد تہٕ یہِ چیٖز پِگلہِ اَتھ منٛز پانَے۔ تہٕ مِنَٹ کھنٛڈ گژھنہٕ پَتہٕ ییٚلہِ اَتھ ڈَکنہٕ تُل اَسہِ تھوٚد، ماشاء اللہ، ماشاء اللہ، تُہۍ چھِو وٕچھان زِ چیٖز کِژھ چھِ پِگلیمٕژ۔ تہٕ وۄنۍ رَلاوُن یہِ چیٖز ہِن أتھی سۭتۍ، تہٕ یہِ بَنیو چیٖز پاستا۔ مِنٹَس کھنٛڈَس دِژ مےٚ اَتھ بیٚیہِ کھَلَن کھَلَن تہٕ اَتھ کوٚر اَسہِ ٹیسٹ تہِ۔ یہِ چھُ برابر بَنیومُت کٲشرِس مِزازَس وَیوُن۔ تہٕ اَمہِ پَتہٕ کَرون وۄنۍ أسۍ یہِ سٔرٕو تہٕ أسۍ تُلو اَمیُک لطف۔ چوٗنٛکہِ وٕنکٮ۪ن چھُ کٲجُک ٹایم تہٕ آز چھُ اَسہِ بَتہٕ بدلہٕ پاستہٕ کھیوٚن، تہٕ اس لیے دِمہٕ بہٕ اَتھ کھَلَن کھَلَن، یہِ گژھِ دٔستی ٹھنٛڈٕ گژھُن۔ تہٕ اَمہِ پَتہٕ کَرون أسۍ یہِ سٔرٕو۔ تہٕ سٲنۍ بَچہِ چھِ اَتھ کٲفی پَسنٛد کَران تہٕ بٔڑۍ تہِ چھِ وۄنۍ شوقہٕ سان کھٮ۪وٲنی۔ وۄنۍ گوٚو چھُنہٕ مےٚ پَتہ یہِ پاستا کَتھ چھِ بَناوان۔ مےٚ چھُ باسان یِم چھِ کیٚمۍ ہی کیٛاہ تانٮ۪تھ۔ اللہ تعالیٰ چھُ بہتر زانان یہِ چھا أٹِس یا دالہِ یِوان بَناونہٕ کِنہٕ بیٚیہِ کُنہِ چیٖزَس۔ چوٗنٛکہِ سانٮ۪ن بَچَن چھُ بُرٕ عادت زِ یُس تہِ کانٛہہ نوٚو چیٖزا بازرَس منٛز یی، سُہ چیٖز چھِ یِمَن زَن پانَس کُن اَٹریکٹ کَران۔ یِم چھِ سُہ چیٖز بار بار کھٮ۪وان تہٕ یِتھ کٔنۍ چھِنہٕ تِم وٕچھان کِہیٖنۍ، یہِ چیٖز چھا سانہِ صحتہٕ خٲطرٕ مُفیٖد کِنہٕ نہ، یا یہِ چیٖز کِتھ کٔنۍ چھُ یِوان بَناونہٕ، یُس زَن اَسہِ نیٚبرٕ پٮ۪ٹھ یور واتان چھِ۔ یِتھ کٔنۍ تۄہہِ پَتہ چھِ آز کَل رِستَن ہُنٛد تہٕ تَمہِ نیٚبرِمہِ مازُک تہٕ چِکنُک تہِ گوٚو راز فاش۔ حالانکہِ میٛانٮ۪ن وِورَن آسہِ پَتہ، مےٚ چھِ واریاہَن ویٖڈیووَن منٛز میسیج دِژمٕژ لوٗکَن، ییٚلہِ بہٕ رِستہٕ ٲسٕس بَناوان تہٕ بہٕ ٲسٕس دَپان، کیٛاہ یوٗتاہ سَستہٕ چھا مُمکِن کہِ یوٗتاہ سَستہٕ آسہِ مازُک رِستہٕ؟ اَتھ کُن دیٖتو توجہ۔ چلو، وۄنۍ ٲخٕر کار کوٚر خۄدایَن حلِ مُشکِل تہٕ 6 ؤرِیَن کھیوٚو اَسہِ سُہ اورُک سُہ حرام ماز۔ تہٕ وۄنۍ کٔرِن اللہ تعالیٰ ییٚتہِ یور اَسہِ کٲشرٮ۪ن سارنٕے ہدایت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔